شیٚوِنٛدِ ٹاٹھیو بچو، تُہُنٛد أزکِس سبقس منٛز خیر مقدم۔ تُہۍ پھِرِو پننہِ کِتابہِ ہُنٛد صفہٕ نمبر 88، تہٕ أسۍ کرو أزیُک سبق شروٗع۔ عنوان چھُ ہِکٕٹ کرو۔ ترٛکٕٹ مُنو داں کھار، رنو کتے وازوان۔ یِم کورِ چھِ ہِکچہِ منٛز ونان کہِ ترٛکٕٹ چھِ ونان ترٛوشیمتِس، یُس وارٕ پٲٹھۍ ہۄکھنومُت آسہِ، یُس ترٛوشومُت آسہِ، یعنی اَسہِ ہسا چھِ داں کھار وارٕ پٲٹھۍ ہۄکھنٲومٕژ، یہِ چھِ ترٛوشیمٕژ۔ رنو کتے وازوان، وۄنۍ کتہِ رنو أسۍ یہِ؟ أسۍ رنو یہِ تتہِ، ییٚتہِ وازوان چلان آسہِ، یعنی ییٚتہِ گژھِ وازوان تہِ آسُن اتھ بتس سۭتۍ۔ کھٮ۪مو کتے منڈلے، پتہٕ کتہِ کھٮ۪مو؟ أسۍ کھٮ۪مو یہِ کِچنس منٛز، أسۍ کھٮ۪مو یہِ منڈلِس منٛز۔ ادٕ نیرو گِنٛدنہِ، یہِ ترٛوشومُت داں کھار مُنِتھ، رٔنِتھ کٔرِتھ وازوان سۭتۍ کھٮ۪تھ تہٕ منڈلِس منٛز کھٮ۪تھ چٮ۪تھ، ادٕ نیرو أسۍ گِنٛدنہِ۔ رِنٛدٕ پھوٗ پھوٗ، رِنٛد چھِ وَنان آزاد خیالَس، تہٕ أتھۍ سۭتۍ چھِ مۄکلاوان یِم ہِکٕٹ کٔرِتھ۔ ٹاٹھیو بچو، ٲسِن أزۍ اِجازت، پگاہ کَرو بیٚیہِ تۄہہِ سۭتۍ مُلاقات۔ خدا حافظ۔